بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ۔ یہِ چھُ ریڈیو صدائے حریت جموں کشمیر۔ بہٕ چھُس شیخ اقبال۔ ڈاڈھو دِلدار بوزن والیو، کٲشِرۍ چھِ پننہِ وطنہٕ مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛزِ بھارتی جبری غلٲمی نِش آزٲدی حوالہٕ پُرعزم۔ کٲشرٮ۪ن چھُ ایمان کِس حدس تامتھ یقین زِ بھارت ہیٚکہِ نہٕ ظٲلمان فوجی طاقت تہٕ سامرٲجی حربو سۭتۍ مقبوض جوٚم تہٕ کٔشیٖرِ پٮ۪ٹھ پنُن ناجٲیز تہٕ غٲر قانوٗنی قبضہٕ زیادس کالس برقرار تھٲوِتھ۔ اَمی یَس تہٕ پَسہِ سۭتۍ چھِ پٔتمیو 74 ؤرِیو پٮ۪ٹھ کٲشِرۍ پننہِ وطنٕچ آزٲدی باپتھ جدوجہد جٲری تھٲوِتھ۔ اتھ دوران سُہ کُس ظُلم تہٕ تِم کٕم سامرٲجی حربہٕ چھِ، یِم نہٕ بھارتن کٲشرٮ۪ن ہٕنٛز تحریک آزٲدی دباونہٕ باپتھ استعمال کٔرۍ نہٕ؟ نریندر مودی حکوٗمتن ییٚلہِ 5 اگست سنہٕ 2019 کہِ اکہِ غٲر جمہوٗری تہٕ یکطرفہٕ اقدام کِنۍ مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛز بھارتی ٲییٖن کہِ دفعہ 370 کِنۍ دِنہٕ آمٕژ خصوٗصی ٲییٖنی حیثیت ختم کٔرِتھ 9 لچھ قٲبض فوجچہِ تعینٲتی کِنۍ پوٗرٕ مقبوض جوٚم تہٕ کٔشیٖر أکِس فوجی چھاونہِ منٛز تبدیٖل کٔر، تَمہِ پتہٕ ٲس یِہے قیاس آرٲیی کرنہٕ یِوان زِ وۄنۍ کٲشرٮ۪ن ہُنٛد بٔڑِس پیمانس پٮ۪ٹھ سڑکن پٮ۪ٹھ نیٖرِتھ بھارتی فوجچہِ قتل و غارت گری خلاف احتجاج کرُن تہٕ تحریک آزٲدی سۭتۍ پننہِ وابستگی ہُنٛد اظہار کرُن بنہِ مُشکل، تِکیازِ 5 اگست کہِ اقدام برونٛٹھٕے ییٚتہِ حریت قائدینن سان ساسہٕ بٔدۍ حریت پسند کٲشِرۍ نوجوان گرفتار کٔرِتھ دوٗر دراز بھارتی جیلن تہٕ عقوبت خانن منٛز بند کرنہٕ آیہِ، تتہِ آیہِ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز آزاد ذرائع ابلاغس تہٕ سوشل میڈیاہس پٮ۪ٹھ تہِ سخت پابندی عٲید کرنہٕ۔ ییٚلہِ زن کٲشِرۍ نوجوان تلٲشی کاروٲیین دوران رٹنہٕ پتہٕ فرضی جھڑپن دوران شہید کٔرِتھ خوف و ہراسُک ماحول تہِ پٲدٕ کرنہٕ آو۔ مگر سوپرٕ ییٚمہِ انمان ساسہٕ بٔدیو لوٗکو بھارتی فوجچہِ درندگی خلاف سڑکن پٮ۪ٹھ نیٖرِتھ احتجاج تہٕ تحریک آزٲدی سۭتۍ پننہِ وابستگی ہُنٛد اظہار کوٚر، تَمہِ کِنۍ گوٚو ثٲبت زِ مودی سٕنٛدیو یش سامرٲجی حربو تہٕ بھارتی فوجچہِ قتل و غارت گری باوجود چھِ کٲشِرۍ پننہِ وطنٕچ آزٲدی حوالہٕ پُرعزم۔ سوپرٕ بٔڑِس پیمانس پٮ۪ٹھ سپدن والہِ احتجاجی مظٲہرٕ سۭتۍ گوٚو یہِ تہِ ثٲبت زِ بھارتٕچ ریاستی دہشت گردی تہٕ مابٲقی ظُلم و ستمٕکۍ تمام حربہٕ چھِ کٲشرٮ۪ن ہٕنٛز بھارتی جبری غلٲمی نِش آزٲدی حٲصِل کرنٕچ تحریک دباونس منٛز مُکمل پٲٹھۍ ناکام سپٕدمٕتۍ، بلکہِ بھارتی فوج کہِ دٔسۍ قتل و غارت گری ہٕنٛدیو انسٲنیت سوز سانحاتو کِنۍ ییٚتہِ کٲشرٮ۪ن ہٕنٛدٮ۪ن دِلن منٛز بھارتس خلاف نفرتس منٛز مزید ہُرٮ۪ر پٲدٕ سپدان چھِ، تتہِ چھِ شہیدن ہٕنٛزو لازوال قۄربٲنیو سۭتۍ کٲشرٮ۪ن ہٕنٛدِس جذبہ آزٲدی تہِ مزید وُتُش لگان۔ کٲشرٮ۪ن ییٚمہِ ساتن تہِ موقعہٕ میلان چھِ، کٲشِرۍ چھِ بھارتس خلاف پننہِ شدید رد عملُک تہٕ تحریک آزٲدی سۭتۍ پننہِ وابستگی ہُنٛد بھرپوٗر اظہار کران۔ کٲشرٮ۪ن چھُ یقین زِ سُہ دۄہ چھُنہٕ وُنہِ دوٗر ییٚلہِ کٲشِرۍ پننہِ جدوجہد کِنۍ بھارتٕچہِ جبری غلٲمی نِش آزٲدی حٲصِل کرن۔ کٲشِرۍ دِن نہٕ کُنہِ تہِ صوٗرتہٕ پننٮ۪ن شہیدن ہُنٛد مُقدس خوٗن ضایع سپدن تہٕ نہ ہٮ۪کن مودی سٕنٛدۍ ظٲلمان سامرٲجی حربہٕ کٲشرٮ۪ن پننہِ حقہِ خود ارادیت کہِ مطالبہٕ نِش پتھ رٔٹِتھ۔ تاہم، عالمی برادری پزِ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز بھارتی قٲبض فوجچہِ قتل و غارت گری تہٕ مودی سٕنٛدٮ۪ن ہندوتوا ایجنڈس پوچھر دِنہٕ کٮ۪ن یش منصوٗبن ہُنٛد فی الفور نوٹس ہٮ۪تھ کٲشرٮ۪ن حقہِ آزٲدی حٲصِل کرنہٕ حوالہٕ پنُن عملی کردار ادا کرُن۔ تبصرٕ ووت اند، دِیِو مےٚ اجازت تہٕ بِہِو خدایس حوالہٕ۔